آز بناوو پننِس کچنس منٛز اکھ بہتریٖن اکھ سنیک اکھ أسۍ افطار باپتھ، bread cheese patty. Bread cheese patty آسہِ واریاہ مزٕدار ریسپی تہٕ یہِ آسہِ اصل اکھ سنیک اکھ، یہِ ہٮ۪کو أسۍ افطارس سٔرو کٔرِتھ تہٕ بیٚیہِ ہٮ۪کو پننِس لنچ باکسس منٛز تہِ أسۍ یہِ آفسس منٛز یا سکوٗلس بچن سۭتۍ دِتھ۔ تہٕ امہِ خٲطرٕ چھِ اَسہِ نِمٕتۍ شےٚ برٛیڈ سلایسز نِمٕتۍ اَتھ، تہٕ یِمن برٛیڈ سلایسن کرو أسۍ اَنٛد ژَٹوکھ أسۍ شرٛاکہِ سۭتۍ، تہٕ یِم لگن، اَنٛد تھاووکھ أسۍ سایڈس، یِم لگن اَسہِ ضوٚرَتھ کینٛہہ۔ تہٕ اَسہِ لگہِ یُس منٛزٕ بٲگۍ یُس چھُ اَتھ برٛیڈس چھُ، اَسہِ لگہِ یہِ مٔنٛزِم حِصہٕ ضوٚرَتھ، أتھۍ بناوو أسۍ برٛیڈ چیٖز سلایس۔ تہٕ اکھ چھِ اَسہِ برٛیڈ نِمُت، بیٚیہِ نِمو أسۍ چیٖز، ژامن نِمُت، اَسہِ چھِ نِمُت اموٗل چیٖز۔ تہٕ تُہۍ ہیٚکِو کانٛہہ تہِ، اگر تۄہہِ اموٗل چیٖز ایویلیبل آسہِ نہٕ کِہیٖنۍ، گرس منٛز آسہِ ژامن ایویلیبل، تُہۍ ہیٚکِو ژامنہِ بنٲیِتھ تھِن سلایسز، تِم ہٮ۪کو اَتھ منٛز ترٲیِتھ أسۍ۔ زٲوِل پیٖس چھِ بناوٕنۍ ژامنہِ، تِم تہِ ہٮ۪کو منٛز اَتھ ترٲیِتھ أسۍ، تاکہِ یہِ بنہِ بڑٕ بہتریٖن اکھ سنیک اکھ۔ تہٕ یہِ سنیک ہٮ۪کو أسۍ بچن تہِ سکوٗل دِتھ لنچس منٛز، یہِ ہٮ۪کو أسۍ آفِس تہِ نِتھ، یہِ ہٮ۪کو پانہٕ تہِ أسۍ برٛیک فاسٹ پٮ۪ٹھ کٔرِتھ یہِ سٔرو۔ تہٕ یہِ چھُ بالکل سہل بناوُن تہٕ واریاہ کم ٹایمس منٛز بنہِ یہِ۔ اکھ باول نِمو، اتھ باولہِ منٛز ترٛاوو أسۍ بیسن 4 چمچہٕ۔ یہِ ترٛاوو أسۍ اتھ منٛز 4 چمچہٕ، تَمہِ پتہٕ ترٛاووس آب أسۍ۔ آب ترٛاوو گۄڈٕ کمٕے أسۍ، تاکہِ یہِ بناوون أسۍ زیادٕ تھِن کینٛہہ، یہِ بناوُن پتلہٕ، بناوُن چھُ واریاہ تھِن، بناوُن چھُ پیسٹ اَسہِ، تہٕ مگر زیادٕ تھِن بناوُن چھُ کینٛہہ، تیوٗتاہ تھِن چھُ بناوُن أسۍ، تاکہِ ییٚمِچ کوٹِنٛگ کھسہِ یِمن برٛیڈ پیٖسن پٮ۪ٹھ، کوٹِنٛگ گژھِ یِمن لگٕنۍ، یہِ گژھِ نہٕ آب بنُن کینٛہہ، تاکہِ یہِ بیٚیہِ وسہِ اَمہِ منٛزٕ۔ بناوو أسۍ تھِن کوٹِنٛگ أسۍ، اَتھ ترٛاوو بیٚیہِ آبہٕ رژھا أسۍ، یہِ گژھِ درُن یِمن، یِم برٛیڈ پیٖس چھِ، یِمن پٮ۪ٹھ گژھِ اَمِچ کوٹِنٛگ رُکٕنۍ، تہٕ تاکہِ یہِ کرو پتہٕ أسۍ فرٛاے اَتھ منٛز أسۍ۔ تہٕ اَسہِ کوٚر اَتھ، بنٲو اَسہِ تھِن کوٹِنٛگ، بنٲو اَمہِ بیسنٕچ۔ اَتھ ترٛاوو أسۍ نوٗن سۭتۍ، نوٗن ترٛاووس کمٕے، اوٚڑ چمچہٕ سۭتۍ، ایکارڈِنٛگ ٹُو ٹیسٹ، نوٗن ترٛاوو کمٕے پہنس۔ تہٕ بیٚیہِ ترٛاوو اَتھ أسۍ، اَتھ ترٛاوو بیٚیہِ چاٹ مسالہٕ اوٚڑ چمچہٕ سۭتۍ۔ چاٹ مسالہٕ چھُ آپشنل، تُہۍ ہیٚکِو بیٚیہِ کانٛہہ مسالہٕ ترٛٲیِتھ، یا اگر چِلی پاوڈر ترٛاوو، سُہ ہٮ۪کو ترٛٲیِتھ سۭتۍ أسۍ، یا اگر گرم مسالہٕ تہِ ہٮ۪کو ترٛٲیِتھ۔ اَسہِ چھُ چاٹ مسالہٕ نِمُت، چاٹ مسالہٕ، اَمہِ سۭتۍ گژھِ اَصٕل ٹیسٹ اَتھ۔ تہٕ چاٹ مسالہٕ ترٛاوو اَتھ سۭتۍ اوٚڑ چمچہٕ أسۍ، تاکہِ اَتھ بَنہِ واریاہ اَصٕل مَزٕ۔ تہٕ پین نِمون، پینہِ منٛز ترٛاوو أسۍ کٲشُر تیٖل، واریاہ کم تیٖل، یہِ چھُنہٕ اَسہِ شیلو فرٛاے کَرُن کینٛہہ، یہِ چھُنہٕ ڈیٖپ فرٛاے کَرُن کینٛہہ، یہِ کَرو أسۍ کَمَس تیٖلَس منٛز فرٛاے، سایڈ گۄڈٕ اَنو اَکھ سایڈ، پَتہٕ اَنو بیٛاکھ سایڈ۔ تہٕ یِم برٛیڈ سلایس ترٛاووکھ أسۍ بیسنَس منٛز تہٕ ڈُباووکھ اَتھ منٛز یِم، یہِ برٛیڈ کوٹِنٛگ گژھِ اَتھ سٲرسٕے برٛیڈَس پٮ۪ٹھ کھسٕنۍ، تہٕ پَتہٕ ترٛاوو أسۍ اَتھ تایہِ منٛز، اَتھ پینہِ منٛز، تاکہِ یہِ کَرون أسۍ فرٛاے۔ گۄڈٕ کَرون اَکہِ سایڈٕ، پَتہٕ دِموس پھِرَن سۭتۍ سۭتۍ، تاکہِ یہِ دَزِ نہٕ کینٛہہ۔ یہِ چھُ بَناوُن برٛاوُن اَسہِ۔ یہِ گژھِ گژھُن بیسَن تہٕ بیٚیہِ یہِ چیٖز اَتھ منٛز، یہِ چیٖز گژھِ اَصٕل پٲٹھۍ پِگلٕنۍ اَتھ منٛز، تاکہِ اَتھ گژھِ مَزٕ بَڑٕ بہتریٖن۔ تہٕ اَتھ آیہِ سایڈ آے اَتھ، اَمیُک مطلب یہِ گٔے بِلکُل تیار۔ یہِ چھُنہٕ زیادٕ تہِ فرٛاے کَرُن کینٛہہ، ڈیٖپ فرٛاے، بیٚیہِ چھِ اَتھ تِم سایڈ اَنٕنۍ آرام سان۔ اَتھ چھِ لو فٕلیم تھاوٕنۍ، تاکہِ یِم اَصٕل پٲٹھۍ فرٛاے گژھن، یِم اَصٕل پٲٹھۍ یِن یِم تَلنہٕ اَتھ منٛز۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ سٔرٕو یِم پلیٹَس منٛز۔ کِتھ بہتریٖن مَزٕدار آسَن یِم، اِنشاء اللہ، یِم سلایسٕز، یِم ریسپی آسہِ بَڑٕ بہتریٖن۔ تہٕ رنٛگ تہِ گوٚو اَصٕل یِمَن، بَڑٕ بَنے یِم، کرٛسپی بَنے یِم۔ تہٕ یِم کَرو أسۍ زٕ حِصہٕ، کَروکھ یِم ڈِش آوُٹ، کَروکھ یِم، سٔرٕو کَروکھ یِم اَمیُک یِتھَے پٲٹھۍ۔ یِمَن کَرو زٕ حِصہٕ منٛز أسۍ۔ تہٕ بِلکُل یُس اَسہِ اَتھ ژامَن ترٛایہِ منٛز اَتھ، یہِ آسہِ بِلکُل بہتریٖن آسہِ، یہِ آسہِ بَنیمٕژ اَتھ۔ تُہۍ وٕچھِو، بَڑٕ فٕلَفی بَنے یہِ اَسہِ، چیٖزی بَنے اَسہِ یِم برٛیڈ بَنے چیٖزی، برٛیڈ چیٖز پیٹی۔ بَڑٕ مَزٕدار آسہِ یہِ، یہِ کَرِ سارنٕے خۄش، شُرۍ تہِ کَرن یہِ واریاہ پَسنٛد یہِ ریسپی تہٕ بٔڑۍ تہِ کَرن یہِ ریسپی پَسنٛد۔ تہٕ اَسہِ چھِ اُمید تُہۍ کٔرِو پَنٕنٮ۪ن گَرَن منٛز یہِ ریسپی شِیر اَکہِ لَٹہِ ضروٗر، اَتھ تُہۍ کٔرِو ضروٗر، دِیِو اَتھ ٹرٛاے اَکھ، یہِ آسہِ بَڑٕ مَزٕدار ریسپی تہٕ یہِ ہیٚکِو تُہۍ کُنہِ تہِ ٹایمہٕ پَنٕنِس گَرَس منٛز بَنٲیِتھ بِلکُل کَم ٹایمَس منٛز۔ تہٕ اَسہِ ؤنِو کمنٹ سیکشنَس منٛز تۄہہِ کِژھ باسیو یہِ ریسپی۔ بِہِو خۄدایَس حوالہٕ، السلام علیکم۔